وٕچھوٕنۍ دیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ بہٕ چھُس سبق پران، ییٚمیُک عنوان چھُ ڈاکہٕ وول، یۄس لال لکھمن صٲبن یہِ نظم لیٖچھمٕژ چھِ، یُس ہانہِ ژول گامہِ کۄلگٲمۍ ضلعس منٛز روزان اوس۔ اتھ منٛز چھُ لال لکھمن صٲبن پرٛون گٲمی ماحول بیان کوٚرمُت کہِ کوٗتاہ سیٚزر پزر اوس، أکِس أکِس 10 10 12 12 بچہِ آسان، تہٕ غُربتہٕ سببہٕ ٲسۍ ییٚتِکۍ لوٗکھ سردی موٗجوٗب، غُربن موٗجوٗب، یِم کٲشِرۍ ٲسۍ تَمہِ ساتہٕ گژھان مُلکہٕ کٮ۪ن شُمٲلی علاقن منٛز موٚزوٗرۍ کرنہٕ خٲطرٕ، تِکیٛازِ ییٚتہِ اوس 6 6 رٮ۪تن موسم خراب آسان، ییٚتہِ اوس شیٖن آسان، تۭر آسان، تہٕ یِم ٲسۍ پتہٕ 5 6 رٮ۪تن اوٗرۍ مُلکہٕ کٮ۪ن شُمٲلی علاقن منٛز موٚزوٗرۍ مشقت کران۔ تہٕ آز پھِرِو تُہۍ پننہِ کِتابہِ منٛز صفحہ 106، أسۍ کرو أزیُک سبق شروٗع۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، 11 ٲسِم تہٕ ٲٹھے روٗدِم۔ یہِ چھُ وَنان أمِس ڈاکہٕ وٲلِس یہِ خاتوٗن، ییٚلہِ یہِ أمِس یہِ گرٕ آو چِٹھۍ ہٮ۪تھ، دَپان چھُس، مےٚ ہسا ٲسۍ واریاہ بَچہِ، مگر مےٚ موٗدۍ واریاہ بَچہِ نِکۍ نِکی۔ تہٕ مےٚ ٲسۍ 11 بَچہِ، 11یو منٛز روٗدۍ مےٚ ٲٹھے، ترٛےٚ گُزرییِم لۄکچارَس منٛزٕے۔ توتہِ لۄکچے پیوٚم تاوَنے، روز دَما بوز افسانے۔ یَپٲرۍ چھُ مےٚ خانٛدار تہِ سُلے گُزریومُت لۄکچارَس منٛزٕے، خانٛدرٕ پَتہٕ کَمٕے کٲلۍ۔ تہٕ وۄنۍ چھِم ٲٹھ بَچہِ زِندٕ، ترٛےٚ چھِم گُزریمٕتۍ، 11 ٲسِم۔ دَپان چھُ ڈاکہٕ وٲلۍ زِ وَلہٕ بیٚہہ تامَتھ، بہٕ وَنَے ژےٚ سٲرٕے یہِ دٔلیٖل۔ خۄش خبرا ہٮ۪تھ اَسہِ آکھو، ڈاکہٕ والے تَتہِ کر درٛاکھو۔ دَپان چھِس، ہے ڈاکہٕ والیا، ژٕ آسَکھ سٮ۪ٹھاہ سُلہِ درٛامُت، ژٕ آکھ اَسہِ آز یِمَن بَچَن ہٕنٛز خۄش خبر ہٮ۪تھ، تِکیٛازِ یِم چھِ رامہٕ ٲشُر آمُت صُبحن، یِم چھِس پنجاب گٔمٕتۍ، تہٕ وۄنۍ آو ڈاکہٕ وول یِہُنٛد گرٕ، یہِ بوزنایہِ ییٚمِس یِمن شُرٮ۪ن ہٕنٛز خۄش خبر، تِکیٛازِ تیٚلہِ اوس ڈاکہٕ وول چِٹھۍ تہِ اَنان، پتہٕ اوس چِٹھۍ تہِ لیکھان، پتہٕ اوس چِٹھۍ تہِ پران۔ تہٕ ٹاٹھیو بچو، برونٛہہ کُن کیٛاہ چھُ ڈاکہٕ وول وَنان تہٕ یہِ زٔنۍ کیٛاہ چھُ اورٕ وَنان، تہِ پرو صُبحن۔ ٲسِن أزکِس اِجازت، خدا حافظ۔